تُہۍ تھٲیزیو اکھ کتھ یاد، ییٚتہِ چھُ مکتبِ تشیع تہِ، شیعہ و برادری تہِ، أسۍ چھِ اہل سنت۔ أسۍ چھِ بار بار یِہوٚے اعلان کران، چراغو مسجدو ابو بکر و عمر۔ أسۍ چھِ یہِ اعلان کران، أسۍ چھِ یی مانان۔ مگر تُہۍ ٲسۍزیو یہِ کتھ تہِ یاد تھاوان، أمِس صدیق اکبرس، أمِس فاروق اعظمس، یِمن تہِ چھُ شوٗب اہلِ بیتن ہٕنٛدِ سۭتۍ۔ کیازِ؟ ابو بکر صدیق اوس وُچھان رویہِ پاکس علی مرتضیٰ ہس۔ کتھ؟ پتہٕ ٲسٕس حضرت عائشہ پرژھان، "مالیا، ژٕ کیٛاہ آسان علی مرتضیٰ ہس رویس وُچھان؟" دوٚپنس، "کوٗری، مےٚ چھُنا بوٗزمُت رسول خدا فرماوان، النظر الی وجہ علی عبادہ، أمِس علی سٕنٛدِس رویس وُچھُن تہِ چھُ عبادت۔" تۄہہِ ؤنۍ از علی علی ٲسۍزیو نہٕ زیادٕ کران، تیٚلہِ کیٛاہ آسو کران؟ تیٚلہِ کیٛاہ زن آسو کران؟ مےٚ چھُ پتہ تُہۍ کیٛاہ ٲسِو تیٚلہِ کران۔ محرمُک جنڈٕ کھوٚت، اتھ دوٚپُکھ یہِ کیٛاہ؟ تۄہے بانہٕ ہلہِ پٮ۪ٹھ کھادِنۍ یار تام جنڈے جنڈٕ چھُ۔ بوزان چھُوا؟ یہِ محرمُک جنڈٕ اتھ کیازِ چھُو تُہۍ؟ مےٚ چھُنہٕ کُنے چیٖزس سۭتۍ کانٛہہ چیٖز۔ یہ سب جو ہو رہا ہے، وہ ہو رہا ہے، ہمیں کسی چیز کے ساتھ کوئی واسطہ نہیں ہے۔ مگر اتھ محرم الحرام کِس اتھ جنڈس پتہٕ لٲگِو نا تُہی عیٖدِ میلادٕکۍ بینر تہِ۔ مےٚ دِیِو تُہۍ سوالن جواب۔ تُہۍ لٲگِو نا عیٖدِ میلادٕکۍ بینر؟ ییٚلہِ تُہۍ عیٖدِ میلادٕکۍ بینر لٲگِو، یہِ گوٚو جٲیِز۔ یا حسین کیازِ گوٚو ناجٲیِز؟ بینرٕے ہُتہِ۔ وۄنۍ دَپان نہ کیازِ؟ کیازِ کیٛاہ حظ یہِ؟ یہِ چھُنہ حسین۔ اگر أمِس یُتُے کۄڈُر ووت، یہِ چھُ اَمہِ موٗجوٗب ناجٲیِز، کیازِ یہِ چھُ حسین۔ ہتا ڈوٹھ پیوٚو یا اَتھ دیٖنی ایٖمانس؟ نتہٕ دپان نہ، یہِ چھُ گژھان تشبہ بالروافض۔ کیٛاہ؟ دپان یہِ چھُو تُہۍ کران بدل قومس سۭتۍ۔ بہٕ چھُس شیعن ہٕنٛز کتھ کران، روافض۔ یہِ چھُو تُہۍ روافضن سۭتۍ تشبیہ کران۔ تِم لٲگِتن یا متہٕ لٲگِتن۔ ہا؟ یِم لٲگتن یا متہٕ لٲگتن، اَسہِ چھُ تو پتہٕ تہِ یِمے لاگٕنۍ۔ وۄنۍ کیٛاہ دٔلیٖلہ چھے ژےٚ؟ وۄنۍ کیٛاہ ییٖتیٛاہ ژھۄٹہِ گنٛڈ اَتھِ؟ یاد تھٲیزیو، عیٖدِ میٖلادُک بینر چھُ تیٚلہِ، ییٚلہِ گۄڈٕ کربلاہس منٛز حسین سُنٛد بینر کھوٚت۔ نعرہ تکبیر!